اچھا ٹھیک تم کھاڑ تور جھنڈ ونڈ وجہ یہ نزدیک بیاکھ کمپنی تک نا مصرو کمپنی گھا تور سہ انسان تہ کھاڑان مان ژ زمین ڈورس نو کنک تہ بناو کھاڑو سیر ویر تھی بناو مگر سہ ٹین ڈب کھاڑو سہ مٹھر زنو یہ کشیر داوک سانہ جائے پہ پی مطر قطر مگر اچھے تھی آسو پوز پوز کت تو پہ ون جھڑن دپو کھاڑو پہ سی اگر سارے گرکین پیو پیٹ پوز اتھی گھر رشتہ بناؤ دہ ور ولا کھیل تور وسو ست کھاڑو اچھا ٹھیک ٹھیک ون توملک وملک کیا کرکھ ثن ضو توملا وملا تو کھو پگہ تور فور کر گھو کمپنی پہ بہٕ دِمہٕ یتھ زٔمیٖنس نظرا وظرا ہاوے یہِ کٲنٛسہِ تہٕ ژٕ روز تیار ویار ژٕ تھو توٚمُل ووٚمُل أنِتھ بیٚیہِ چھِ مےٚ یہِ سِم چھےٚ اگر ییٚتہِ پٮ۪ٹھ کرو کال تور چھِ گژھان تو تتہِ ماچس چلان ہتو سِم تتہِ کتہِ چھُ فون چلان تتہِ چھُ ماچس تہِ ماچس سارس کرٕ ہا بہٕ کال اکھ پتہٕ تٔمِس أنۍ زِ سارس دِژٕس ماچس أنۍ زِ انڈہِچ ماچس چھِ ییٚتٮ۪تھ چلان أسۍ دِمو تور تہِ انڈہِچ تتہِ چھِ ماجہِ سۭتۍ تہِ ماچس گژھان فون تتہِ چھُنہٕ یہِ کتھ گژھان تتہِ کیاہ فون چھُ اچھا ٹھیٖک بیٚیہِ بناو جاے پور تہِ تٔمِس سۭتۍ کٔرزِ مشور وٕچھو کیاہ وَنہِ اچھا تُل ہاں دوٚپمے نیر بہٕ دِمے زٔمیٖنس نظر نیر تھاو ژٕ توٚمُل ووٚمُل أنِتھ اچھا تُل بہٕ نیر تُل جلدی واتو أسۍ سُہ بوز زوٗنہِ پٮ۪ٹھ مگر جلدی اگر مےٚ مےٚ چھُ زوٗن کَرُن فون سارس اوٚن تَتھ سارس کوٚر مےٚ ماجہِ پٮ۪ٹھ فون وٕنۍ تٔمۍ ٲسۍ زٕ ترٛےٚ فون کٔرمٕتۍ اورے مےٚ کٔرِس پَتہٕ یورٕ زٕ نیروا تیٚلہِ اوٚوا نیر نیر سیوٚد رَس تُل سیٖٹ بیلٹ پٮ۪ٹھ مےٚ آز روٚٹ تُل سیٖٹ بیلٹ تہِ ہاو تھوٚو نیر ژٕ پَتھ تُل اَتھ مولا برٛونٛٹھ پَہمَتھ دِتکھ نہ نیوٗرٕے نہٕ اَتھ بیٚیہِ کَر سِٹاٹ بیٚیہِ کُنسٕے تُل تَلا ٹھٔہر ژھاوَس میتھ رَٹ لاگ کُن بیٚیہِ دِتۍ بیٚیہِ کَر سیوٚد لینٛڈ بہٕ کَرٕ پانَے پَکھ ژٕ تیٚلہِ تُل نیروا تیٚلہِ نیر برٛونٛٹھ کُنٕے دِیٖزیٚس دَکہٕ
خدایو او واتیو تو واتیو تو خدایو تو مول یہ دیکھ تے لوتی لوتی پاکن گس اب کیا تو مول یہ کیا تے سلو موشن کی نش انسان سی گسن سلو موشن نا یا کی یہ سلو موشن مولا تھاف کر مولا تھاف تھاف کر تھا جون جان او مولا جان جون جان Zanana, zanana. La, suna perdivala. La, mola, yo mola yuksa. Kocha, tsukusa. Tsukusu. La, suna perdivala. Ta mola morgana. Mola hitash rajda. Mola yuksa. Kika, kuka. Chicha. Ta mola, ta mola. Ta mola niyari, mola. Ta mola malak bahaz bas niyari. Ta mola tsuchuk nomanin guish. ییٚتہِ حظ چھُ یہِ راجدر یِمن دُنیا راجدر ییٚتہِ ہیٚکہِ تُہۍ لینڈ کٔرِتھ ییٚتہِ ییٚمہِ وردی وَرٲے ژےٚ کھیٚو گُے پاگل پَکہٕ تہٕ مولہٕ ییٚتہِ لوٚتُے لوٚتُے چھِ أسۍ کیٛاہ تھام پَکان مول نہ مول گوکھ کوٚت بہٕ کوٚتنس بہٕ بُبردن ماز کٕنہِ ماز کٕنۍ ماز کٕنہِ ژھانڈو مولا مےٚ باسان یہِ کِنۍ لگہِ ماز کٕنۍ مول نہ یہِ برٛونٛہہ تہِ ٹھاسنس لگہِ او مولا تہٕ مولا اتھ پٮ۪ٹھ آسہٕ بہٕ مَزٕ دگان سبزی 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 یورٕ کپٲرۍ سبزی یورٕ کپٲرۍ سبزی مول یہِ کٔنۍ تھاوو پَتھٕے رٔنمو أسۍ پَتہٕ سبزی سبزی گنٛڈ گٔے اَتھ ژور کِلوٗ زوٗنہِ پٮ۪ٹھ کر سا نہ حظ دٮ۪ماغس کٔنۍ کیٛازِ چھَس ژےٚ کیاہ وردی لٲجمٕژ چھُکھ جہازس گٔے زٕ چھل مےٚ باسان تتھ گژھِ تتھ اوس نہٕ سُہ اسہِ گوٚد برونٛٹھ تَوے تَوے ٲسۍ أسۍ یۄس اصلی ہن چھےٚ نہ ٲسمٕژ سۄ گٔمٕژ سۄ گٔے زوٗنہِ پٮ۪ٹھ أسۍ یور واپس یور مولا کر یہِ وردی مےٚ باسان مولا تہٕ مولا تھوٚد تھوٚد کُنو گژھو وٕچھو اورٕ مہ وَنہِ ہاو تہٕ اورے چھِ یہِ گام پھکہٕ تہٕ پوٚزُے چھُ اَدٕ کیاہ بہٕ زٕہٕنۍ کَرَن وۄنۍ ژےٚ پٮ۪ٹھ بروس ہَتا مولہٕ چیے تَتھ گوٚد کوٚرُتھ دوٚپُن یہِ چھَکھ اَپٲری سُہ ہُہ نہ زٕہٕنۍ نہ کَرٕ وۄنۍ ژےٚ پٮ۪ٹھ بروس تہ مولہٕ ژٕ چے تَفریٖف تِم پنٛژاہ ساس تہِ ہو گٔے زایے اَتھ کیٛاہ تٔمِس چھِ آفتی ٲسمٕتۍ کٕم تِمے تِم نیٖل کیٛاہ تھامہِ چھِ وَنان تٔمِس تۄہہِ کیٛاہ تھانہِ اوس تٔمِس تۄہہِ مےٚ دوٚپ سُہ نیٖل اَمہِ سۭتۍ ٹرٛانۍ کیٛاہ اوس یَپٲرۍ کَران سُہ تِمو زٔمیٖن سۭتۍ ہَتو ہاو آفتی ہاوان پَتہٕ آفتی یِمو چھِ یی کَران یِمو کٔر اَسہِ مُمبرِ جی تو کَڑٕ نٮ۪بر تو کَڑٕ نٮ۪بر اَسہِ اوسُے گام تھۄکہٕ ژٕ وٕزِ اَسہِ چھِنہ گام تھۄکہٕ ژٕ وٕزِ یَتھ وردی کیٛاہ یہِ وردی تہِ کٔرٕتھ زایہِ یعنی پانٛژَن ہَتَن ییٚتہِ پٮ۪ٹھ زٕ کِلوٗ میٖٹر گژھُن ہُکُن بَس بہٕ وَنا جوک زٕ ترٛےٚ دوٚپمَے سُہ چنٛدرِیان تھرٛی گوٚو لانچ یُس سُہ یو کَریو سُہ سِگریٹ ہیوٗ تہٕ سِگریٹ سِرینٛج ہیوٗ کیٛاہ تھام سُہ کیپشول ہیوٗ چنٛدرِیان تھرٛی تہِ آو گول لانچ اہن مےٚ آو چھُ سِرینٛج چھُو اوسُے یِتھ کٔنۍ سُہ نار چھکان پٔتۍ کِنۍ ترٛےٚ تَتھ چھِ یِتھ کٔنۍ چھِ آسان یِتھ کٔنۍ آ ترٛےٚ ٹٲر آ سُہ ہایو مےٚ ییٚمۍ سُلٲنۍ نیٚچوٗ ییٚمۍ فونہٕ پٮ۪ٹھ ٹھیٖک اَصٕل کَتہِ چھُ